اول جمٲژ باپتھ کِتاب کٲشِر، تُہٕنٛز کٲشِر وۄستاد جمیلہ تبسم۔ ٹاٹھیو شُرٮ۪و، السلام علیکم۔ آز تُہٕنٛز وۄستاد اچھر سبقُک باقٕے ہن ہٮ۪تھ تۄہہِ برٛونٛہہ کنہِ حٲضِر۔ ٹاٹھیو شُرٮ۪و، اَسہِ پوٚر راتھ تام اچھر ریٚیَس تام، یعنی کہِ آز وٕچھو أسۍ ریٚیَس برٛونٛہہ کُن کٕم اچھر چھِ یِوان۔ تِم چھِ یِتھ پٲٹھۍ۔ ٹاٹھیو شُرٮ۪و، ییٚتٮ۪ن چھِ تۄہہِ بالکل گژھان راتہٕ کہِ ریٚیِکۍ پٲٹھۍ شکل نظرِ، مگر اَتھ چھِ أسۍ وَنان ڈیٚے۔ ڈیٚے کیٛازِ چھِس وَنان؟ تِکیٛازِ اَتھ پٮ۪ٹھ چھُ توٚے شکلہِ پٮ۪ٹھٕ کنٮ۪تھ آمُت نِشانہٕ ترٛاونہٕ، ییٚمہِ سۭتۍ اَمہِ چہِ آوازِ منٛز بدلاو آو۔ تہٕ راتُک یُس زَن اچھر اوس اَسہِ اَمہِ شکلہِ ہُنٛد، تَتھ چھِ أسۍ وَنان ریٚے، یَتھ أکِس چھِ أسۍ وَنان ڈیٚے۔ ڈیٚے چھِس اَمہِ موٗجوٗب وَنان، تِکیٛازِ اَتھ تہِ چھُ ٹیٚیِکۍ پٲٹھۍ پٮ۪ٹھٕ کنٮ۪تھ توٚے شیپہِ منٛز نِشان۔ تَمہِ موٗجوٗب پیوٚو اَتھ ناو ڈیٚے۔ ٹاٹھیو شُرٮ۪و، لیکھان کِتھ کٲٹھۍ چھِ یہِ؟ لیکھان چھِ یہِ یَتھ طریٖقَس منٛز۔ شاباش۔ تہٕ یِتھ کٲٹھۍ بنیو یہِ ڈیٚے۔ اَمہِ پَتہٕ گژھِ تۄہہِ بیٚیہِ تہِ یِژھٕے اچھر نظرِ۔ تہٕ اَمی شکلہِ ہُنٛد اچھر، مگر یَتھ تہِ چھُ پٮ۪ٹھ کنٮ۪تھ پھیُر، تہٕ ییٚمہِ سۭتۍ اَمہِ چہِ آوازِ منٛز بدلاو آو تہٕ بنیو زیٚے۔ ٹاٹھیو شُرٮ۪و، بالکل ریٚیِکۍ پٲٹھۍ یہِ تہِ، ڈیٚیِکۍ پٲٹھۍ یہِ تہِ۔ شیپ چھُ کُنی، مگر چوٗنٛکہِ تۄہہِ چھُ مےٚ ووٚنمُت پٔتمہِ پھِرِ تہِ زِ کینٛژو نِشانو سۭتۍ چھِ یِہٕنٛزِ آوازِ منٛز بدلاو یِوان، تہٕ نَتہٕ چھِ یِم اَکی شیپہِ ہٕنٛدۍ۔ یَتھ چھِ ناو زیٚے۔ زیٚے پیوٚو یَتھ اَمہِ موٗجوٗب ناو، تِکیٛازِ یَتھ چھُ پٮ۪ٹھٕ کنٮ۪تھ پھیُر اَکھ۔ کیٛاہ چھُس؟ پھیُر اَکھ۔ تہٕ اَمہِ سۭتۍ بنیو یہِ زیٚے۔ تہٕ لیکھنہٕ کِتھ کٔنۍ چھُ یِوان ٹاٹھیو شُرٮ۪و؟ لیکھنہٕ چھُ یِوان یِتھ کٲٹھۍ۔ یعنی کہِ زیٚے بالکل ریٚے ڈیٚے چہِ شیپہِ پٮ۪ٹھ، پٮ۪ٹھ کنۍ چھُس پھیُر تہٕ بنیو زیٚے۔ یِتھَے کٔنۍ چھُ بیٛاکھ اچھر بالکل اَمی شیپہِ ہُنٛد، مگر پٮ۪ٹھ کنٮ۪تھ چھِس ترٛےٚ پھیرِ۔ یِمو ترٛیٚیو پھیرٮ۪و سۭتۍ گٔے اَمہِ چہِ آوازِ منٛز چینج، یعنی کہِ اَمہِ چہِ آوازِ منٛز آو بدلاو۔ یہِ بنیو ژیٚے۔ کیٛاہ بنیو؟ ژیٚے۔ ژیٚے بنیو یہِ اَمہِ موٗجوٗب، تِکیٛازِ اَتھ چھِ پٮ۪ٹھ کنۍ ترٛےٚ پھیرِ۔ تہٕ لیکھنہٕ کِتھ کٔنۍ چھُ یِوان؟ شاباش، یَتھ طریٖقَس منٛز چھُ یہِ لیکھنہٕ یِوان۔ یہِ چھُ بالکل ریٚے، ڈیٚے، زیٚے تہٕ ژیٚے۔ یعنی کہِ اَکی شیپہِ ہٕنٛدۍ، اَکی شکلہِ ہٕنٛدۍ چھِ یِم حرف، یہِ اچھر، مگر پٮ۪ٹھ کنٮ۪تھ چھِکھ مُختٔلِف یِم، کینٛژَن چھِ پھیرِ، کینٛژَن چھِ ٹیٚے، توٚے ٹایپَس پٮ۪ٹھ۔ اَمہِ سۭتۍ آو یِہٕنٛزِ آوازِ منٛز بدلاو۔ تہٕ تَمی موٗجوٗب پیوٚو، ریٚیَس چھُنہٕ کِہیٖنۍ تہِ پٮ۪ٹھ کنۍ، تَتھ پیوٚو ناو ریٚے۔ ڈیٚیَس چھُ پٮ۪ٹھ کنۍ توٚے ہیوٗ، تَتھ پیوٚو ناو ڈیٚے۔ زیٚیَس چھُ پٮ۪ٹھ کنۍ اَکھ پھیُر، تَتھ پیوٚو ناو زیٚے۔ تہٕ ژیٚیَس چھِ پٮ۪ٹھ کنۍ ترٛےٚ پھیرِ، اَتھ پیوٚو ناو ژیٚے۔ تہٕ یِتھَے کٲٹھۍ چھُ اَسہِ بالکل بیٚیہِ تہِ گژھان ژیٚیَس منٛزٕے یی بیٛاکھ یہِ اچھر، مگر اَتھ چھُ سۭتۍ دو چشمی۔ کیٛاہ چھُ سۭتۍ؟ دو چشمی۔ ژیٚے چھُ بالکل تِتھَے کٔنۍ، یِتھ کٔنۍ تۄہہِ اَمہِ برٛونٛہہ وٕچھوٕ، اَتھ چھِ پٮ۪ٹھ کنۍ ترٛےٚ پھیرِ، مگر ییٚلہِ سۭتۍ دو چشمی آسٮ۪س، اَتھ منٛز تہِ یی اَمہِ چہِ آوازِ منٛز بدلاو۔ ٹاٹھیو شُرٮ۪و، یہِ ہٮ۪کو نہٕ وۄنۍ أسۍ ژیٚے ؤنِتھ کینٛہہ، چوٗنٛکہِ اَتھ سۭتۍ آو دو چشمی، یہِ بنیو ژھٕ۔ کیٛاہ بنیو؟ ژھٕ۔ کشمیٖریَس منٛز چھِ أسۍ اَتھ وَنان ژھٕ۔ لیکھنہٕ کِتھ کٔنۍ چھُ یِوان؟ یِتھَے کٲٹھۍ۔ ترٛےٚ پھیرِ، ژیٚیَس پٮ۪ٹھ کنٮ۪تھ ترٛےٚ پھیرِ تہٕ بُتھِ کنٮ۪تھ چھُس دو چشمی تہٕ بنیو یہِ اَمہِ سۭتۍ ژھٕ۔ پوٗرٕ تھٲیزیو یاد، یہِ بَنیو اَمہِ سۭتۍ ژھٕ۔ ٹاٹھیو شُریو، اَمہِ پَتہٕ گژھِ تۄہہِ بیٛاکھ اَچھر نظرِ، یَتھ أسۍ وَنان چھِ سیٖن۔ کیٛاہ چھِس وَنان؟ سیٖن۔ تۄہہِ چھُ اُردوَس منٛز تہِ وٕچھمُت، سیٖنَس چھِ آسان پٮ۪ٹھٕ کَنٮ۪تھ ترٛےٚ دَنٛد تہٕ بیٚیہِ چھُس بۄن کُن آسان نوٗن غۄنا ٹایپَس پٮ۪ٹھ، تہٕ ییٚمہِ سۭتۍ اَتھ أسۍ ناو چھُ سیٖن آمُت تھاونہٕ۔ تہٕ یِتھَے کٔنۍ گژھِ تۄہہِ بیٛاکھ شکل اَمہِ چی نظرِ، مگر تَمہِ چہِ آوازِ منٛز آسہِ وۄنۍ بدلاو، تِکیٛازِ تَتھ آوازِ منٛز آسہِ اَمہِ موٗجوٗب بدلاو، تَتھ منٛز آسہِ پھیٚرۍ۔ سُہ چھُ یِتھ کٲٹھۍ۔ ییٚکیٛاہ چھُ یہِ بالکل اَمی سیٖنٕکۍ پٲٹھۍ ترٛےٚ دَنٛد کٔرِتھ، مگر اَتھ کیٛاہ سا چھِ پٮ۪ٹھٕ کَنۍ ترٛےٚ پھیٚرۍ، یِم تۄہہِ ییٚتٮ۪ن نظرِ چھِو گژھان۔ اَتھ پیوٚو ناو یِمو ترٛیٚیو پھیٚرِو سۭتۍ شیٖن۔ یعنی کہِ یُس اَمہِ برٛونٛہہ اوس پھیٚرِو روٚستُے، سُہ اوس سیٖن، یَتھ چھِ پٮ۪ٹھٕ کَنۍ پھیٚرۍ ترٛےٚ، یہِ بَنیو شیٖن۔ کیٛاہ بَنیو؟ شیٖن۔ اَمہِ پَتہٕ گژھن بیٚیہِ تہِ کینٛہہ اَچھر چھِ اَسہِ وٕنہِ برٛونٛہہ کُن پَرٕنۍ، تہٕ تِم پَرناوَکھ بہٕ اِنشاء اللہ الرحمن پَگاہ۔ تہٕ یِم اَچھر گژھن ٹاٹھیو بَچو یِمَن ہٕنٛز پرٛٮ۪کٹِس تہِ کَرٕنۍ، یاد تہِ کَرٕنۍ۔ تہٕ بِہِو خۄدایَس حوالہٕ، پنٛنہِ پانُک تھٲیزیو خاص خیال۔